یہِ چھِ واقعاً خوشی ہٕنٛز کَتھ، تہٕ یہِ خوشی ہٕنٛز کَتھ کیٛاہ چھےٚ؟ ؤلِو یَتھ ویٖڈیوَس منٛز زانو یہِ خوشی ہٕنٛز کَتھ کیٛاہ چھےٚ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران زِ تُہۍ سٲری ٲسِو بخیر و عافیت سان۔ خداوند متعال چھُ قرآنس منٛز فرماوان، بسم اللہ الرحمن الرحیم، اقرأ باسم ربک الذی خلق۔ یقیناً چھِ أسۍ تِمن تمام بچن ہٕنٛدِس خدمتس منٛز، تِہنٛدٮ۪ن والدینن ہٕنٛدِس خدمتس منٛز، تِہنٛدٮ۪ن اُستادن ہٕنٛدِس خدمتس منٛز چھِ أسۍ مبارک باد پیش کران، یِمو زن 10تھس تہٕ 12تھس منٛز کامیٲبی چھِ حٲصِل کٔرمٕژ۔ تہٕ واریاہ خۄش چھِ دِل گژھان، ییٚمہِ ساتہٕ سانہِ قومٕکۍ بچہِ چھِ کُنہِ تہِ ایٚگزامس منٛز ٹاپ کران تہٕ کُنہِ تہِ ایٚگزامس منٛز چھِ تِم کامیٲبی حٲصِل کران۔ تہٕ خداوند متعال دِیِن تۄہہِ مزید یِتھَے کٔنۍ کامیٲبی۔ تہٕ یہِ چھُ واریاہ زیادٕ بوٚڑ مُبارک تِہنٛدٮ۪ن والدینن خٲطرٕ تہٕ سانہِ خٲطرٕ تہِ، یہِ چھُ تمام اُستادن خٲطرٕ تہِ۔ تِمن بچن تہِ چھِ أسۍ مُبارک باد پیش کران، یِم زن خاص کر ملہ بُچھنس منٛز چھِ روزان، یتھ منٛز زن آبروٗ زہرا چھِ، یِمو زن بہتریٖن مارکس چھِ أنۍمٕتۍ، یِمو زن بہتریٖن کامیٲبی چھِ حٲصِل کٔرمٕژ۔ یِتھَے کٔنۍ چھِ نثار علی بنگا صٲب، یِم زن قاری قرآن تہِ چھِ، مؤذن تہِ چھِ، یِمو زن بہتریٖن مارکس تہِ چھِ أنۍمٕتۍ، یِمو زن کامیٲبی چھِ حٲصِل کٔرمٕژ۔ یِتھَے کٔنۍ چھِ اَسہِ مجتبیٰ حسین صوفی صٲب، یِتھَے کٔنۍ چھِ اَسہِ شاہد حسین ہُرا، شاہد حسین کھانڈے، یِمو زن بہتریٖن مارکس چھِ أنۍمٕتۍ، بہتریٖن کامیٲبی چھِکھ حٲصِل کٔرمٕژ۔ تۄہہِ سارنٕے ہٕنٛدِس خدمتس منٛز، تُہنٛدٮ۪ن اُستادن ہٕنٛدِس خدمتس منٛز، تہٕ بیٚیہِ تِم تمام ملہٕ بُچھنٕکۍ، یِہُنٛد ناو نہٕ مےٚ ووٚن، یِمو زن کامیٲبی چھِ حٲصِل کٔرمٕژ۔ خداوند متعال دِیِن تۄہہِ مزید کامیٲبی۔ تۄہہِ سٲرسٕے ملہٕ بُچھنس خٲطرٕ مُبارکٕچ کتھ، یہِ چھِ اَسہِ خٲطرٕ مُبارکٕچ کتھ، یہِ چھِ سانہِ سوسایٹی خٲطرٕ مُبارکٕچ کتھ زِ تۄہہِ کٔرٕو کامیٲبی حٲصِل تہٕ تۄہہِ کٔرٕو محنت تہٕ وٕنکیٚس دیُت تۄہہِ ہٲیِتھ، آ، تُہۍ ہسا گوٚو کامیاب یِمن ایٚگزامن منٛز۔ یہِ چھِ تۄہہِ تمام یِم تہِ ملہٕ بُچھنس منٛز روزان چھِ یا باقین جاین چھِ روزان، تِہنٛدٮ۪ن والدینن ہٕنٛدِس خدمتس منٛز تہٕ تۄہہِ تمام بچن ہٕنٛدِس خدمتس منٛز دارالقرآن کہِ ثقلین کہِ طرفہٕ چھِ أسۍ تۄہہِ سارنٕے ہٕنٛدِس خدمتس منٛز مُبارک باد پیش کران۔ البتہ تِم بچہِ یِمو نہٕ کامیٲبی حٲصِل کٔر کِہیٖنۍ، یِمن کانٛہہ کِتاب ریپیَر چھےٚ، کٲنٛسہِ چھِ زٕ کِتاب، کٲنٛسہِ چھِ ترٛےٚ کِتاب، تِمن پزِ نہٕ پریشان گژھُن کِہیٖنۍ۔ یہِ چھُنہٕ سُہ ایٚگزام کینٛہہ، یعنی أسۍ ہٮ۪کو اَتھ زندگی ہُنٛد فٲصلہٕ کٔرِتھ۔ واریاہ چھِ تِم بچہِ یِم زن نادٲنی منٛز چھِ پنُن پان مٔشراوان، دَپان چھِ، "ہے، بہٕ ہسا گوٚوُس فیل، میٲنۍ زندگی مۄکلے۔" نہ، زندگی چھَنہٕ مۄکلان کِہیٖنۍ۔ تُہۍ چھِو پران نیوٗٹنز لا، تہٕ نیوٗٹن چھُ پانہٕ گوٚمُت خبر کٔژِ لٹہِ گوٚمُت پانہٕ فیل، مگر تٔمۍ ہٲر نہٕ ہمت کِہیٖنۍ، سُہ گوٚو کامیاب پتہٕ ییٚلہِ تٔمۍ محنت کٔر۔ تہٕ یہِ چھُ وٕچھُن زِ اگر ہسا بہٕ فیل گوٚوُس، مےٚ اگر کانٛہہ کِتاب ریپیَر آیہِ، وجہ کیٛاہ گوٚو؟ تہٕ تِمن بچن پزِ نہٕ مایوٗس گژھُن کِہیٖنۍ، تِمن پزِ بیٚیہِ محنت کرٕنۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، تہٕ انشاءاللہ تُہۍ تہِ ہیٚکِو مزید کامیاب گٔژھِتھ۔ سون دُعا چھُ انشاءاللہ ہمیشہِ تۄہہِ سۭتۍ۔ تہٕ یِم زن، مثلاً، یِمن زن کانٛہہ کِتاب چھِ ریپیَر آمٕژ یا یِم کٔژو تام مارکسو سۭتۍ چھِ فیل گٔمٕتۍ، یِم زن نہٕ پاس چھِ گٔمٕتۍ کِہیٖنۍ، تِمن پزِ نہٕ پریشان گژھُن کِہیٖنۍ۔ یہِ چھُنہٕ زندگی ہُنٛد مسلہٕ آسان کِہیٖنۍ، بلکہِ یہِ چھُ اکھ ایٚگزام، تہٕ یہِ چھُو تۄہہِ پاس کرُن، تہٕ اَتھ پٮ۪ٹھ چھُ تۄہہِ تھوڑا بہت محنت کرٕنۍ، تہٕ یہِ گژھِ پاس۔ اگر نہٕ پاس تہِ گژھِ، پرواے چھُنہٕ کینٛہہ، مگر محنت چھےٚ کرٕنۍ۔ ییٚلہِ تُہۍ محنت کٔرِو تہٕ تُہۍ گٔژھِو مزید کامیاب، تہٕ ہمت چھَنہٕ ہارٕنۍ کِہیٖنۍ۔ تہٕ بہٕ چھُس تُہنٛدٮ۪ن والدینن تہِ یہِ گُزٲرِش کران، یِہنٛدۍ بچہِ، یِمن زن کانٛہہ کِتاب چھِ ریپیَر آمٕژ، تِہنٛدٮ۪ن والدینن چھُس بہٕ یہِ گُزٲرِش کران زِ تِم گژھن نہٕ پننٮ۪ن بچن یہِ پریشر ترٛاوٕنۍ کِہیٖنۍ، ہے، فلٲنۍ سُنٛد بچہِ گوٚو پاس، ژٕ کیٛازِ گوٚکھ نہٕ پاس؟ نہ، یہِ چھُنہٕ کرُن کینٛہہ، بلکہِ أمِس بچس چھُ حوصلہٕ افزٲیی کرٕنۍ، أمِس چھُ ساتھ دیُن اَتھ منٛز، دَپُن چھُس، ژٕ وَن سا کَتَتھ گٔیے ژےٚ پریشٲنی، ژٕ کر سا محنت بیٚیہِ، انشاءاللہ یہِ بچہِ گژھِ کامیاب۔ تہٕ ہمت چھَنہٕ ہارٕنۍ کِہیٖنۍ، جو ڈر گیا وہ مر گیا۔ تہٕ کھوژُن تہِ چھَنہٕ کِہیٖنۍ، انشاءاللہ کامیٲبی چھِ ہمیشہِ لیکھن واجِنۍ آسان تٔمِس اِنسانَس خٲطرٕ یُس محنت کَرِ۔ ییٚمہِ ساتہٕ تُہۍ محنت کٔرِو، پَتہٕ دُعا تہِ آسہِ تۄہہِ سۭتۍ، اُستادَن ہُنٛد دُعا آسہِ سۭتۍ، مٲلِس ماجہِ ہُنٛد دُعا آسہِ سۭتۍ، انشاءاللہ تُہۍ گٔژھِو کامیاب۔ تہٕ أسۍ چھِ تۄہہِ تمام عزیٖزَن ہٕنٛدِس خدمتَس منٛز مُبارک باد پیش کران۔ دارالقرآن ثقلین چھِ یہِ فخر زانان زِ تِم بچہِ یِم زن دُنیٲوی تعلیٖم سۭتۍ سۭتۍ چھِ دیٖنی تعلیٖم تہِ، یِتھ کٔنۍ اَسہِ قاری نثار علی بنگس صٲب چھِ، مؤذن تہِ چھِ، قاری تہِ چھِ، یِتھَے کٔنۍ یِم زن باقٕے بچہِ چھِ، دُنیٲوی تعلیٖم تہِ پران تہٕ یہِ قرآنی تعلیٖم تہِ پران۔ تہٕ خداوند متعال کٔرِن تۄہہِ تمام بچن کامیاب تہٕ تِمن بچن تہِ کٔرِن کامیاب یِم زن مایوٗس چھِ گٔمٕتۍ، یِمن زن کانٛہہ کِتاب چھِ ریپیَر آمٕژ، پرواے چھُنہٕ کِہیٖنۍ، انشاءاللہ خداوند متعال کرِ تۄہہِ کامیاب۔ یہِ ویٖڈیو کٔرِو پننٮ۪ن دوستن تام شیئر۔ والسلام عليكم ورحمة الله وبركاته.